فرمووُکھ، "إذا قال أحدكم آمين"، ییٚلہِ تۄہہِ منٛز کانٛہہ چھُ کران آمین، "وقالت الملائكة في السماء"، یِم آسمانن اندر ملک، تِمن چھُ یہِ آمین تیوٗت ٹوٹھ۔ یہِ کٔمِس کھرِ؟ دۄن جمٲژن۔ اکھ کھرِ یہِ یہوٗدس، بیٚیہِ کھرِ بدعتیس۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان شیخ عبدالقادر جیلانی رحمت اللہ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمون، "واستعینوا بالصبر والصلاة"۔ میانیو بندو، مدد منٛگِو صبرس تہٕ نمازِ، مدد منٛگِو صبرس تہٕ نمازِ۔ ییٚلہِ تہِ کانٛہہ معاملہٕ اوس پیش یِوان، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ معاملات چھِنہٕ ژےٚ یوت، مسٲیِل چھِنہٕ ژےٚ یوت، مشکلات چھِنہٕ ژےٚ تہٕ مےٚ یوت۔ مشکلات آیہِ انبیاء کرامن تہِ صلوات اللہ تعالیٰ علیہم اجمعینن۔ مسٲیلن ہُنٛد گیراو اوس اولینن، مسٲیلن ہُنٛد گیراو آسہِ آخرینن۔ مگر یِتھ پٲٹھۍ تتھ جمٲژ دیُتُتھ نجات، تِتھے پٲٹھۍ دِ پتھر پیٚمژِ جمٲژ تہِ نجات، لژھِ گٔمتہِ جمٲژ تہِ نجات، کمزور تہٕ نوتوان جمٲژ تہِ نجات۔ آمین یا رب العالمین۔ ییٚلہِ بندٕ گژھِ ہم کلام، یہِ دپہِ، وۄنۍ یی ہے مےٚ پنٕنۍ عمل بکار، وۄنۍ یی ہے مےٚ نماز بکار، وۄنۍ یی ہے مےٚ روزدٲری بکار تہٕ ماہِ صیام بکار۔ پروردگار، یِمن عملن ہُنٛد دیٖزِ توفیق۔ آمین یا رب العالمین۔ ثم ينظر فلا يرى شيئا قدامه۔ مشدد لفظ۔ کیٛاہ فرماوان؟ یہِ دی برونٛہہ کُن نظرا، أمِس یی نہٕ کٕہٕنۍ عمل نظرِ، أمِس یی نہٕ کٕہٕنۍ تہِ چیٖز نظرِ، أمِس یی نہٕ کٕہٕنۍ تہِ صوٗرت نظرِ برونٛہہ کنہِ۔ گوٚو برٛونٛہِم حالت۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. واستعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين. الذين يظنون أنهم ملاقو ربهم وأنهم إليه راجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما وفهما وألحقنا بالصالحين وادفع عنا شر الظالمين وشاركنا في دعاء المؤمنين ونبئنا عن نومة الغافلين. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وأصحابه أجمعين. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من الطاعون والوباء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين وذلل اليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کرتہٕ منظوٗر توبہٕ سونُے، یا الٰہ العالمین۔ کرتہٕ منظوٗر توبہٕ سونُے، یا الٰہ العالمین۔ چھُس گۄناہگار بندٕ چونُے، یا الٰہ العالمین۔ چھی گۄناہگار بندٕ چٲنی، یا الٰہ العالمین۔ مندچھان چھُس راتھ تہٕ دۄہ، چھِ مےٚ کٔرمٕتۍ کارِ بد۔ رۄبا، مندچھان چھُس راتھ تہٕ دۄہ، چھِ مےٚ کٔرمٕتۍ کارِ بد۔ چون فرمان کر مےٚ مونُے، یا الٰہ العالمین۔ چون فرمان کر مےٚ مونُے، یا الٰہ العالمین۔ کیٛاہ جواب دِم روزِ محشر، ییٚلہِ ملک منٛگنم حساب؟ کیٛاہ جواب دِم روزِ محشر، ییٚلہِ ملک منٛگنم حساب؟ مگر چار سازا چار میونُے، یا الٰہ العالمین۔ چار سازا چار سونُے، یا الٰہ العالمین۔ کٔرمٕتۍ اعمالِ بد ڈیٖشِتھ چھُ شیطان مندچھان۔ کٔرمٕتۍ اعمالِ بد ڈیٖشِتھ چھُ شیطان مندچھان۔ ہاوٕ کیٛاہ چھُس چند چھُنُے، یا الٰہ العالمین۔ ہاوٕ کیٛاہ چھُس چندٕ چھُنٕے۔ یا الہ العالمین۔ رب اغفر لی ذنوبی انت غفار الذنوب۔ رب اغفر لی ذنوبی انت غفار الذنوب۔ ژےٚ سوا کُس چھُ بخشوُنٕے یا الہ العالمین؟ ژےٚ سوا کُس چھُ بخشوُنٕے یا الہ العالمین؟ حمد و ثنا، تعریف و تحمید، شکر و سپاس، بزرگی و برتری اللہ سبحانہ و تعالی سٕنٛدِ ذاتِ اقدسس حق۔ بے شمار درود و سلام، درود و رحمت، درود و عظمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ چھِ أسۍ دینِ اسلام مانن وٲلۍ، دینِ اسلام کٮ۪ن احکاماتن تصدیق کرن وٲلۍ، پننہِ استطاعت مطابق یِمن احکاماتن پٮ۪ٹھ عمل پیرا سپدن وٲلۍ، ییٚمِس خوش قسمتس، ییٚمِس بخت بٔڑِس یہِ کردار گوٚو حٲصِل، یُس صاحب یہِ سرمایہِ گوٚو لبن پننہِ زندگی اندر، یِہوٚے چھُ خانہٕ مول، یِہوٚے چھُ محبوب رب، یِہوٚے چھُ پسندیدٕ بندٕ۔ أمۍ سۭتۍ تھوو پنُن خیر تہٕ کرم شامل رب کائناتن۔ تھٲیِن یتھ جماعتس سان سٲنِس اہل و عیالس خیر شامل پروردگار۔ آمین یا رب العالمین۔ صحیح مسلم کتاب الزکوٰۃ کہِ حوالہٕ کوٚرُکھ بیان، فرمووُکھ، قد افلح من اسلم، بتحقیق گوٚو کامیاب سُہ صاحب ییٚمِس اسلام اننُک توفیق دیُت رب کائناتن، ییٚمۍ اسلام اوٚن، ییٚمۍ اسلام زون، ییٚمۍ اسلام مون، ییٚمۍ اسلام اپنوو، سُے گوٚو کامیاب، سُے چھُ کامران۔ تٔمۍ سٕنٛزِ کامیٲبی تہٕ کامرٲنی ہُنٛد وعدٕ کوٚر ربن، بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ورزق کفافا، ییٚمِس ضرورت مطابق رزق تہِ تھوو مہیا رب کائناتن، کٔرِن یتھ جماعتس پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ اکھ اوٚنُن اسلام، بیٚیہِ دیُتنس ضرورت مطابق رزق رب کائناتن، محتاج تھووُن نہٕ پانس بغٲر کٲنٛسہِ۔ یتھ جماعتس تہِ کٔرِن اللہ تعالیٰ پیٚٹھِم اتھٕ والیو منٛز پیش۔ اللہ تعالیٰ تھٲیِن ہمیشہِ دِنہٕ والیو اندر۔ عیال بارن کٔرِن پنٕنۍ یٲری، نرِ مٔزوٗرن کٔرِن پنٕنۍ یٲری، تاجر پیشن کٔرِن پنٕنۍ یٲری، مُلٲزِم پیشن کٔرِن پنٕنۍ یٲری، زمیٖندارن تہٕ نانگارن کٔرِن پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ اکھ اوٚنُن اسلام، بیٚیہِ دیُتُس رزق ربن ضرورت مطابق، بیٚیہِ دیُتُس بیٛاکھ کردار ربن، وقنعہ اللہ بما آتاہ۔ یہِ کینٛژھا ربن دیُتُس، تتھ پٮ۪ٹھ کوٚرُن قناعت، تٔتھۍ پٮ۪ٹھ کوٚرُن بس، بے صبر گوٚو نہٕ، بے یقین گوٚو نہٕ، بے بھروس گوٚو نہٕ، اورٕ یورٕ تھپہٕ دِژن نہٕ، رُشوت کھیوٚن نہٕ، حرام کھیوٚن نہٕ، یہِ حلال سوٗزُس ربن، تٔتھۍ پٮ۪ٹھ کوٚرُن یقین تہٕ بھروس۔ فرمووُکھ، یِہوٚے صاحب گوٚو کامیاب۔ أمۍ سٕے صاحبس دِژ کامیٲبی ہٕنٛز بشارت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مگر ییٚلہِ اسلام، یُس یہِ دینِ مبین، یُس یہِ دینِ حق و صداقت، یُس یہِ دینِ فطرت، مسلمانو، اتھ چھِ بنیٲدی ترٛےٚ اعتقاد۔ اکھ گوٚو عقیدۂ توحید، بیٛاکھ گوٚو عقیدۂ رسالت، بیٛاکھ گوٚو عقیدۂ آخرت۔ یُس یہِ اسلام تۄہہِ تہٕ مےٚ دیُتمُت ربن، پوشنٲیِن مرنہٕ کِس وقتس تام پروردگار۔ آمین۔ اتھ چھِ ترٛےٚ اعتقاد بٔڑۍ، ترٛےٚ عقیدٕ بٔڑۍ۔ اکھ گوٚو عقیدۂ توحید، بیٛاکھ گوٚو عقیدۂ رسالت، بیٛاکھ گوٚو عقیدۂ آخرت۔ یِم باقی اعتقادات، تِم چھِ اَمی کی برانچز، یِمنٕے ترٛٮ۪ن ہٕنٛدۍ جزیات۔ بنیٲدی چھِ یِم ترٛےٚ اعتقاد۔ یس مسلمانس یِمن اعتقادن ہٕنٛز پختگی گٔے حٲصِل، ییٚمِس عقیدۂ آخرت مضبوٗط تہٕ مستحکم، سُے مسلمان چھُ عملہِ ہٕنٛدِس دُنیاہس منٛز کامیاب تہٕ کامران۔ سُے انسان چھُ، سُے مسلمان چھُ عملہِ منٛز مستحکم تہٕ مضبوٗط۔ تٔمۍ سٕے انسانس نِش چھِ عمل گژھان نظرِ۔ کیازِ بیان کوٚر قرآن پاکن سورہ بقرہ کہِ حوالہٕ، یُس موضوع از چلان۔ فرمون، "واستعینوا بالصبر والصلاۃ"۔ میانیو بندو، مدد منگیو صبرس تہٕ نمازِ، مدد منگیو صبرس تہٕ نمازِ۔ ییٚلہِ تہِ کانٛہہ معاملہٕ اوس پیش یِوان، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ معاملات چھِنہٕ ژےٚ یوت، مسٲیِل چھِنہٕ ژےٚ یوت، مشکلات چھِنہٕ ژےٚ تہٕ مےٚ یوت۔ مشکلات آیہِ انبیاء کرامن تہِ صلوات اللہ تعالیٰ علیہم اجمعینن۔ مسٲیلن ہُنٛد گیراو اوس اولینن، مسٲیلن ہُنٛد گیراو آسہِ آخرینن۔ مگر یِتھ پٲٹھۍ تتھ جمٲژ دیُتُتھ نجات، تِتھے پٲٹھۍ دِ پتھر پیٚمژِ جمٲژ تہِ نجات، لژھِ گٔمتہِ جمٲژ تہِ نجات، کمزور تہٕ نوتوان جمٲژ تہِ نجات۔ آمین یا رب العالمین۔ ییٚلہِ مسٲیل ٲسۍ آسان، جناب نبی برحق صلی اللہ علیہ وسلم، ابو داؤد کتاب الصلاۃ، "اذا حزبہ امر صلی"۔ ییٚلہِ معاملات ٲسۍ پیش یِوان، ییٚلہِ مسٲیل ٲسۍ گیراو کران رسول اللہ صلی اللہ علیہ وسلم، کران کیٛاہ ٲسۍ؟ تعویذ ٲسیا لاگان؟ یُتھ نہٕ تۄہہِ ہتک آسہِ گژھان، بہٕ چھُس سمجھاونہٕ موٗجوٗب ونان۔ أکِس جایہِ تہٕ بیٚیِس جایہِ ٲسیا گژھان، میٚژ ٲسیا متھان، پننِس پانس ٲسیا بیٚیہِ کُنہِ جایہِ درگاہہِ منٛز پیش کران؟ نہ۔ "اذا حزبہ امر صلی"۔ ییٚلہِ معاملات ٲسۍ پیش یِوان، نمازِ ہُنٛد اوس اہتمام کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز ٲسۍ پران، زارٕ پار ٲسۍ کران، دعا ٲسۍ کران، منٛگ منٛگ ٲسۍ کران در دربارِ حضرت اللہ۔ پنٕنۍ دستِ مبارک ٲسۍ کھڑا کران پیش پروردگار۔ ماجہِ کران سانہِ بیان، یِمن ونان امہات المومنین رضوان اللہ تعالیٰ علیہن۔ فرماوان، تمہِ انداز ٲسۍ پنٕنۍ دستِ مبارک کران کھڑا۔ اسہِ اوس خیال گُزران قیامت گژھِ بپا، پنٕنۍ دستِ مبارک ترٛاین نہٕ شاید پتھر محمد رسول اللہ صلی اللہ علیہ وسلم۔ منگان کِتھ پٲٹھۍ ٲسۍ؟ عاجزی تہٕ انکسٲری کیٛاہ ٲس؟ ونان ٲسۍ، "اللہم انت الغنی ونحن الفقراء"۔ اے امیر پروردگار، اے خزانہٕ تھاون والہِ رب، غریب بٔنِتھ چھُ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ آو وننہٕ، ییٚلہِ کورونا وائرس آسہِ، ییٚلہِ کووِڈ آسہِ، ییٚلہِ وبٲیی بٮ۪مٲرۍ آسہِ، ییٚلہِ مسٲیل تہٕ مشکلات آسن، نا اُمید گٔژھزیو نہٕ عند اللہ، دعا منٛگزیو رب العالمین سٕنٛدِ دربار۔ یُس بہٕ پرٛٮ۪تھ جمعہ چھُس دعا منٛگان، یہِ ٲسۍزیو یاد کران۔ ییٚلہِ کورونا وائرس آسہِ، ییٚلہِ وبٲیی بٮ۪مار آسہِ، دعا ٲسۍزیو منٛگان، "اللہم انی اعوذ بک من البرص والجنون والجذام ومن سیء الاسقام"۔ یہِ دعا کٔرۍزیو پننٮ۪ن بچن یاد، یہِ دعا کٔرۍزیو پننٮ۪ن گرٕ واجنٮ۪ن یاد، یہِ دعا کٔرۍزیو پننِس عیالس یاد، یہِ دعا پٔرۍزیو کثرت سان ماہِ رمضانس اندر، یہِ دعا پٔرۍزیو کثرت سان قنوتس اندر، یہِ دعا پٔرۍزیو کثرت سان نوافلن اندر، یہِ دعا پٔرۍزیو کثرت سان پیش پروردگار۔ دٔپۍزِ، ژٕے چھُکھ وبٲیی بٮ۪مٲرۍ ترٛاوَن وول، ژٕے چھُکھ ژٔلراوَن وول۔ از دِ یتھ قومس نجات، از دِ سٲرسٕے انسٲنیتس نجات۔ از کرُن یہِ وائرس، یہِ وبٲیی بٮ۪مٲرۍ دُنیا اندر ناپید۔ آمین یا رب العالمین۔ واستعینوا بالصبر والصلاۃ۔ بیٚیہِ مٔنٛگِو مدد صبرس، صبرس مٔنٛگِو مدد، بیٚیہِ مٔنٛگِو نٮ۪مازِ مدد۔ کیازِ؟ وَإِنَّهَا لَكَبِيرَةٌ إِلَّا عَلَى الْخَاشِعِينَ۔ مگر ونن والہِ، بوزن والہِ، یِم زٕ عملہٕ چھنہٕ ہلکہٕ عملہٕ، یِم زٕ عملہٕ چھے گوٚب، مگر چھنہٕ گوٚبہِ تِمن یِم خاشعین۔ تِم کم گٔے خاشعین؟ خشوع خضوع تھاون وٲلۍ ظٲہری معنی۔ مگر رۄب فرماوان، بہٕ ونہو کم گٔے خاشعین۔ الذين يظنون أنهم ملاقو ربهم وأنهم إليه راجعون۔ خاشعین گٔے تِم یِمن پختہٕ یقین تہٕ ایمان۔ مےٚ چھُ ملاقات کرُن پننِس پالن ہارس سۭتۍ، پننِس خالق برحقس سۭتۍ، پننِس مالک حقیقیس سۭتۍ، پننِس معبود برحقس سۭتۍ، پننِس مسجود برحقس سۭتۍ۔ کیازِ شرح کوٚرُس شارح پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری کتاب الرقاق، صحیح المسلم کہِ حوالہٕ، سنن ترمذی تہٕ سنن نسائی کہِ حوالہٕ، بروایت عدی بن حاتم رضی اللہ تعالیٰ عنہ۔ فرماوان، ما منکم من احد، چھُنہٕ تۄہہِ منٛز، یِم دُنیاہس کُن آیہِ، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ اکھا۔ کُس؟ الا، مگر، وسیکلمہ اللہ یوم القیامہ، ییٚمِس نہٕ کلام چھُ کرُن پننِس پروردگارس سۭتۍ قیامت دۄہ، ییٚمِس سۭتۍ نہٕ ہم کلام گژھِ پروردگار۔ ییٚتہِ چھِ کٲنٛسہِ افسرس سۭتۍ کتھ کران، زنگن چھِ تھر وۄتھان، نرٮ۪ن چھِ تھر وۄتھان، بُتھیُک رنگٕے چھُ گژھان تبدیل، مگر ییٚلہِ ہم کلام سپدِ بندٕ پننِس پروردگارس سۭتۍ، پروردگارا، یہِ وقت کٔرزِ سہل تہٕ آسان، استقامت کٔرزِ عطا، ثبات قدمی کٔرزِ عطا، سرخ رویی کٔرزِ عطا، کامیٲبی کٔرزِ عطا، کامرٲنی کٔرزِ عطا، سانٮ۪ن والدینن دیٖزِ تار، سانٮ۪ن اولادن دیٖزِ تار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دیٖزِ تار۔ آمین یا رب العالمین۔ حالت کیٛاہ آسہِ ییٚلہِ کلام چھُ کرُن پننِس رۄبس سۭتۍ، ییٚمہِ ہم کلام سپدِ بندٕ پننِس پالن ہارس سۭتۍ؟ فرماوان، امہِ ساتہٕ کیٛاہ آسہِ حالت؟ فرماوان، لیس بین اللہ و بینہ ترجمان، کٕہٕنۍ آسہِ نہٕ درمیان دار۔ اگر نہٕ عربی آسہِ تگان، اگر نہٕ انگریزی آسہِ تگان، ییٚتہِ چھِ گژھان سعودی عربیاہس اندر حج کرنہٕ خٲطرٕ، مسجد حرام زیارت کرنہٕ خٲطرٕ، عربی چھُنہٕ تگان، بیٚیِس چھِ ونان دُکاندارس، وَن مےٚ چھُ یہِ چیٖز نیُن۔ مگر تتہِ آسہِ نہٕ مٔنٛزِم یور کٕہٕنۍ، تتہِ آسہِ نہٕ ترجمان، پانے چھُ کلام کرُن، پانے چھُ جواب دیُن ییٚلہِ سوال کرِ پروردگار۔ یتھ جماعتس کٔرزِ سہل تہٕ آسان، یتھ جماعتس کٔرزِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ ییٚلہِ بندٕ گژھِ ہم کلام، یہِ دپہِ، وۄنۍ یی ہے مےٚ پنٕنۍ عمل بکار، وۄنۍ یی ہے مےٚ نماز بکار، وۄنۍ یی ہے مےٚ روزدٲری بکار تہٕ ماہِ صیام بکار۔ پروردگار، یِمن عملن ہُنٛد دیٖزِ توفیق۔ آمین یا رب العالمین۔ ثم ينظر فلا يرى شيئا قدامه۔ مشدد لفظ۔ کیٛاہ فرماوان؟ یہِ دی برونٛہہ کُن نظرا، أمِس یی نہٕ کٕہٕنۍ عمل نظرِ، أمِس یی نہٕ کٕہٕنۍ تہِ چیٖز نظرِ، أمِس یی نہٕ کٕہٕنۍ تہِ صوٗرت نظرِ برونٛہہ کنہِ۔ گوٚو برٛونٛہِم حالت۔ ثم ينظر بين يديه، امہِ پتہٕ وٕچھِ بندٕ دٔچھُن کُن، فاستقبله النار۔ یہِ دی دٔچھُن کُن نظرا، نار آسہِ تھوٚومُت دزوُن تیار پروردگارن۔ رۄبہ یتھ جماعتس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ وۄنۍ کر چھُ نار کرُن ژھٮ۪تہٕ؟ مٔرِتھ ہا؟ مٔرِتھ چھا انٕنۍ حٲفظ؟ مٔرِتھ چھا انٕنۍ لیٚدٕر تہٕ بٲدیان؟ مٔرِتھ حض؟ مٔرِتھ چھا انُن بڑٕ ماز تہٕ کٹہٕ ماز؟ فرمووُکھ، فمن استطاع منکم ان یتقی النار، ییٚمِس تۄہہِ منٛز طاقت، سُہ بچٲیِن پنُن پان از نارِ جہنم۔ ییٚمِس طاقت، بہٕ بچاوٕ پنُن پان نارِ جہنم نِش، تٔمِس فرمووُکھ، ولو بشق تمرة، اگر نہٕ بوٚڑ بارٕ خزانہٕ چھُے رۄبن کوٚرمُت عطا، اگر نہٕ 10,000، 20,000، 50,000، لچھ، 10 لچھ ہیٚککھ خرچٲیِتھ، تیٚلہِ کٔرۍ زِ حلال کمایہِ ہُنٛد اوٚڑُے کھٔزٕر تہِ پیش۔ اوٚڑُے کھٔزٕر تہِ بنایی ستر، اوٚڑُے کھٔزٕر تہِ بنایی ڈال جہنمس تہٕ ژےٚ درمیان ذاتِ ذوالجلال حضرت اللہ۔ کھٔزرٕے یوتا۔ صحیح مسلم کہِ حوالہٕ بیٚیہِ ہن شرح۔ فلا يرى إلا ما قدم۔ یہِ وٕچھ دٔچھُن کُن، یہِ وٕچھ برونٛہہ کُن، أمِس یی نہٕ کِہیٖنۍ نظرِ، مگر فوراً انٮ۪س تِم عملہٕ برونٛہہ کُن پروردگار، یِم أمۍ پننہِ خٲطرٕ سوزمٕژ آسن دُنیٲوی زندگی اندر۔ وۄنۍ اگر نہٕ کھٔزٕر تہِ چھی، وۄنۍ اگر نہٕ 100 تہِ چھی، وۄنۍ اگر نہٕ 1000 تہِ چھی، وۄنۍ اگر نہٕ 10,000 چھی، تیٚلہِ فمن لم يجد فبكلمة طيبة۔ تیٚلہِ تہِ تھاو صدقہٕ پننہِ خٲطرٕ۔ مولوی صٲب، مےٚ نہ حظ کھٔزرُک تہِ طاقت، مولوی صٲب، مےٚ نہ حظ 10ن ہُنٛد طاقت، 100ک طاقت، مگر اسلام چھُنہ حظ میون تہِ گوٚمُت خیال تھاوان۔ اوے فرمووُکھ، فمن لم يجد، ییٚمِس نہٕ اَڑِ کھٔزرُک تہِ طاقت، فبكلمة طيبة، تیٚلہِ آس رٕژ کتھ ونان مجلسہِ اندر، تیٚلہِ آس رٕژ کتھ ونان پننِس عیالس، تیٚلہِ آس رٕژ کتھ ونان پننِس ہمسایس، تیٚلہِ آس رٕژ کتھ ونان پننِس سٲتھیس، تیٚلہِ آسُن بوزناوان قال اللہ، قال رسول اللہ صلی اللہ علیہ۔ اوے ووٚن مولوی صٲبن، دوٚپُن، کلمہ حق ژٕ پرتن با اصول۔ یہِ کلمہ ہیٚچھ، یہِ کتھ ہیٚچھ، یہِ رۄب سُنٛد کلام ہیٚچھ، یہِ فرمانِ رسول ہیٚچھ صلی اللہ علیہ وسلم۔ یہِ چھُ کٲشِر پٲٹھۍ وَنان۔ دوٚپُن، کلمہ حق ژٕ پرتن با اصول، جددوا ایمانکم گفت رسول۔ فارسی۔ جددوا ایمانکم گفت رسول۔ عربیس پٮ۪ٹھ تہِ نظر ٲسمٕژ مولوی صٲبس، فارسیس پٮ۪ٹھ تہِ نظر ٲسمٕژ مولوی صٲبس۔ جددوا چھُ عربی، یعنی تجدید کر، نیر دِ، کلاے کر پننِس ایمانس۔ کمہِ سۭتۍ؟ جددوا ایمانکم گفت رسول۔ پنُن ایمان کر تازٕ، بار بار آز بوزن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ بوٚڑ عمل چھے پر درودا بے شمار۔ اتہِ چھُنہ بچاو کرُن پنُن پان، چھُنہ کرُن، تیٚلہِ کیٛاہ کرِ؟ بوٚڑ عمل چھے پر درودا بے شمار، بوٚڑ وسیلہ چھُے سُہ در دارالقرار۔ درود یی بکار، رمضان یی بکار، قرآن یی بکار، صدقہٕ یی بکار، خیرات یی بکار۔ یُتھ نہٕ ڈالہِ نے، یُتھ تگی تیُتھ روز و شب کر یاد حق۔ یُتھ تگی تیُتھ روز و شب کر یاد حق۔ کیٛاہ کری گمراہ پیرن ہُنٛد سبق۔ یِم نہ آز چھی درٛٲمٕتۍ، بہٕ مۄکلاوَتھ، ہُہ مۄکلایی، یہِ مۄکلایی، یہِ تہٕ تِہُنٛد مانٮ۪کھ۔ مۄکلاوَن وول ایمان، مۄکلاوَن وول پَنُن عمل، ییٚلہِ پَنٕنۍ رحمت تہٕ کرم تھایہِ شٲمِل ذاتِ ذوالجلال حضرت اللہ۔ عملہِ منٛز لگہِ گۄڈٕنیتھ حساب۔ عملن لگہِ حساب، عملن لگہِ وزن۔ چھا لگہِ نا؟ گۄڈٕنیتھ لگہِ حساب عملو منٛز۔ کتھ فرموکھ، إن أول ما يحاسب به العبد يوم القيامة من عمله صلاته۔ تمام اعمالن کرِ وزن پروردگار، تمام عملن ہے حساب پروردگار، تمام عمرِ ہے حساب پروردگار۔ یتھ کٔرزِ سہل تہٕ آسان حساب۔ آمین یا رب العالمین۔ مگر گۄڈٕنیتھٕے عباداتن اندر، اعمالن اندر حساب۔ نمازِ پروردگار پننِس بندس، نمازِ متعلق لاگہِ گۄڈٕنیتھ پرژھ گٲر پروردگار۔ وۄنۍ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ فإن صلحت فقد افلح وانجح۔ یُس نمازِ اندر درٛاو صحیح، تٔمی لوٚب نجات، تٔمی لوٚب تار۔ ییٚمِس نماز صحیح، تٔمۍ سٕے دِژ کامیٲبی تہٕ کامرٲنی ہٕنٛز بشارت محمد رسول اللہ صلی اللہ علیہ۔ نماز برابر آدابو سان، اصولو سان، شرائطو سان، ارکانو سان، واجباتو سان، سننو سان، مستحباتو سان۔ وۄنۍ اگر نمازِ منٛز اوس بگاڑ، فساد، وَإِنْ فَسَدَتْ فَقَدْ خَابَ وَخَسِرَ۔ ییٚمِس نماز گٔمٕژ غلط، ییٚمِس نمازِ منٛز بگاڑ، ییٚمِس نمازِ منٛز فساد، فرمووُکھ، سُے گوٚو ناکام تہٕ تباہ تہٕ برباد۔ ناکام گوٚو سُہ، ییٚمِس نہٕ نماز برابر، ناکام گوٚو سُہ، ییٚمِس نہٕ نمازِ ہٕنٛدۍ آداب، شرائط، ارکان، سنن تہٕ واجبات برابر۔ اوے چھِ أسۍ ہیٚچھان آز نمازِ ہٕنٛدۍ فرائض، نمازِ ہٕنٛدۍ ارکان چھِنا ہیٚچھان؟ زٕ ہیٚچھ، اکھ ہیٚچھ اَسہِ قیام، بیٛاکھ ہیٚچھ اَسہِ تکبیر تحریمہ، تکبیر تحریمہ۔ آز چھُ ہیٚچھُن اَسہِ وقراءة الفاتحة، سورہ فاتحہ پرُن نمازِ منٛز۔ سورہ فاتحہ پرُن نمازِ منٛز، یہِ چھُ نمازِ ہٕنٛدیو فرائضو منٛز، نمازِ ہٕنٛدیو ارکانو منٛز۔ غور کٔرۍزیو گوٚبرۍ، غور کٔرۍزیو بُزرگ، غور کٔرۍزیو پٔرمٕتۍ، غور کٔرۍزیو مےٚ ہی طالب علم۔ سورہ فاتحہ چھُ رُکنِ نماز، سٲری رُکُن اہم، مگر یتھ رُکنس فرمو نمازٕے پانے ربِ کائنات۔ سورہ فاتحہ ووٚن نماز ذاتِ پاکِ حضرت اللہ۔ فرمووُکھ، ییٚمۍ سورہ فاتحس کٔر رٲچھ، تٔمی کٔر نمازِ رٲچھ، تٔمی کٔر نمازِ ہٕنٛز حق ادائیگی، تٔمۍ سٕنٛزٕے نماز چھُ قبوٗل در دربارِ حضرت اللہ جل شانہ۔ کھوٗلِو یورٕ گٔژھِتھ۔ صحیح مسلم، کتاب الصلاۃ، ابو داؤد، سنن ترمذی، سنن نسائی، سنن ابن ماجہ، موطا امام مالک، مسند احمد۔ ابو ہریرہ رضی اللہ تعالی عنہ کرن بیان، فرماوان، من صلى صلاة، من گو عام، من صلى صلاة، ییٚمۍ امت منٛز نماز پٔر، ییٚمۍ امت منٛز نماز پٔر، عربُک چھا، عجمُک چھا، کرٛہُن چھا، وۄدُل چھا، زٔنۍ چھا، مرد چھا، جوان چھا، افسر چھا، زمیٖندار چھا، ییٚمۍ تہِ نماز پٔر، لم يقرأ فيها بأم القرآن، ییٚمۍ نہٕ نمازِ اندر پوٚر ام القرآن، یعنی سورہ فاتحہ، یتھ أسۍ ونان چھِ الحمد شریف۔ یِمو نہٕ زیادٕ پوٚرمُت، تِہنٛدِ خٲطرٕ چھُس بہٕ یِم الفاظ کران۔ یتھ أسۍ ونان الحمد شریف، یتھ سورہ شفا، یتھ ام القرآن ونان، یتھ سورہ فاتحہ ونان۔ ییٚمۍ نہٕ نمازِ منٛز سورہ فاتحہ پوٚر، فهي خداج، فهي خداج، فهي خداج۔ تٔمۍ سٕنٛز نماز چھِ خداج، خداج، خداج۔ خداج چھِ عربی پٲٹھۍ ونان تٔمِس ژھاوجہِ ہٕنٛدِس بچس، ییٚمِس ژھاوٕج چھِ دِوان جنم، مگر یہِ چھُنہٕ آسان مکمل بچہِ کینٛہہ، یہِ چھُ ناقص آسان، یہِ چھُ نامکمل بچہِ آسان۔ امیُک مطلب گوٚو، ییٚمۍ نماز پٔر، سورہ فاتحہ پوٚرُن نہٕ، أمۍ سٕنٛز نماز چھِ ناقص، أمۍ سٕنٛز نماز چھِ نامکمل، أمۍ سٕنٛز نماز چھِ ادھورا، أمۍ سٕنٛز نماز چھِ اَڑٕ ژٔٹ۔ لفظ کوٚر مےٚ استعمال، اَڑٕ ژٔٹ، کٲشُر لفظ۔ أمۍ سٕنٛز نماز چھَنہٕ مکمل کینٛہہ، أمۍ کوٚر نہٕ نمازِ ہُنٛد اتمام کینٛہہ۔ اور امہِ پتہٕ پرٛژھُکھ ابو ہریرہ رضی اللہ تعالیٰ عنہس، غور ٲسۍزیو کران۔ فقيل لأبي هريرة إنا نكون وراء الإمام۔ یتھ مسلس متعلق واریاہ کنفیوجن۔ ابو ہریرہس کوٚرُکھ سوال رضی اللہ تعالیٰ عنہ، فرموہس، أسۍ چھِ آسان امامس پتہٕ کنۍ بحیثیت مقتدی۔ یہِ چھا انفرٲدی یوت کِنہٕ یہِ چھُ جماعت نمازِ ہُنٛد حُکم تہِ؟ یہِ چھا انفرٲدی طور ییٚلہِ پران آسہِ نفل سنت یا کُنہِ ساتہٕ چھُ انفرٲدی طور تہِ فرض پران سفرس منٛز کُنہِ ساتہٕ؟ عام حالتن منٛز گژھِ نہٕ انفرٲدی طور پرُن، عام حالتس اندر گژھِ نمازِ باجماعت ادا۔ اگر ہنگ منگ جماعت ترٲو، علماء کرام ونان نصوصن ہٕنٛز نس چھِ اسہِ یہِ خوف دِوان کہِ یہِ نماز گوٚژھ قبوٗلٕے کرُن ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ چھِ حض ییٚلہِ انفرٲدی طور پرِ تٔمۍ سٕے نمازِس حُکم کِنہٕ أسۍ حض چھِ آسان امامس پٔتۍ کِنۍ، اسہِ چھِ آسان فجر نماز، ظہر نماز، عصر نماز، مغرب نماز، عشاء نماز، تمہِ ساتہٕ تہِ چھِ حض یِہوٚے حُکم سورہ فاتحس متعلق؟ تُہۍ کٔرۍزیو غور، یہِ چھُ ابو ہریرہ ونان رضی اللہ تعالیٰ عنہ۔ یتھ جماعتس چھُ دعویٰ، أسۍ چھِ مانان کتاب سنت علی فہم السلف، علی فہم، أسۍ چھِنہٕ کتاب سنتھٕے یوت ونان کینٛہہ۔ یُس ییٚمہِ جماعتُک خطیب، عٲلم، مولوی ونہِ صرف کتاب سنتھٕے یوت، تٔمۍ تھٲو اڑلیچ کتھ۔ مکمل چھِ کتھ، کتاب سنت علی منہج سلف، علی فہم سلف۔ منہج کھۄتہٕ تہِ گوٚو بہتر علی فہم سلف، یعنی سلف صالحینن ہٕنٛدِ فہمہٕ مطابق۔ یِتھ پٲٹھۍ تِمو سمجھ، کیازِ تِمو روٚٹ ڈائریکٹلی تعلیٖم از دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزیُک امام ہیٚکہِ گڑبڑ کٔرِتھ، أزیُک مفتی ہیٚکہِ ادل بدل کٔرِتھ، أزیُک مفتی ہیٚکہِ پنٕنۍ دال گرمٲیِتھ، أزیُک مولوی ہیٚکہِ پنُن چمچہٕ رلٲیِتھ۔ ہیٚکیٛاہ رلٲیِتھ؟ کٲشِرۍ لفظ چھُس بہٕ استعمال کران۔ مگر ییٚلہِ امام اعظم اوس تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن اوس وننہٕ آمُت، "ولو تقول علينا بعض الأقاويل"، ہرگاہ تُہۍ پنٕنۍ ہن اتھ سۭتۍ رلٲیِو، یہِ بہٕ نٲزِل چھِسے کران، "لقطعنا منه الوتين"۔ گۄڈٕ چھِ ونان، "لأخذنا منه باليمين"، أسۍ رٹوہن سُہ دٔچھنہِ اتھِ، "ثم لقطعنا"، امہِ پتہٕ ژٹوہس شاہ رگ۔ اللہ اکبر۔ وسیم رضویس جواب۔ وسیم رضویہ، ییٚتہِ ووٚنُکھ رسول صلی اللہ علیہ وسلم، اگر ژٕ رلایہِ ہس پنٕنۍ ہن، ژےٚ تہِ رٹی دٔچھنہِ اتھٕ پروردگار، ژےٚ تہِ ژٹی شاہ رگ پروردگار۔ ژےٚ کیٛاہ ژٹی، رۄب چھُ بہتر زانان۔ ژےٚ کیٛاہ ژٹی، رۄب چھُ بہتر۔ ژٕ کِتھ پٲٹھۍ چھُکھ جُرت کران؟ 17 آیات کٔرِکھ یتھ اندر دٲخل۔ یہِ چھُ بے غیرتی ہُنٛد انتہا۔ ییٚتہِ چھُنہٕ ملاوٹ، یہِ چھُ شوٚد۔ یہِ چھُ سُے قرآن یُس تمہِ ساتہٕ نٲزِل گوٚو، ییٚمہِ ساتہٕ یہِ نٲزِل اوس گژھان بر ذاتِ مقدس محمد رسول اللہ۔ اتھ منٛز نہ زیٖر علاوٕ، نہ زبر علاوٕ، نہ پیش علاوٕ، نہ ہمزہ علاوٕ، نہ تشدید علاوٕ، نہ آیہِ علاوٕ، نہ آیہِ کم۔ یہِ روزِ مکمل برابر الی یوم القیامہ۔ اتھ اندر ہیٚکہِ نہٕ مداخلت کٔرِتھ، نہ ہُررٲیِتھ، نہ چھٔنِرٲیِتھ۔ کیازِ؟ انا نحن نزلنا الذکر وانا لہ لحافظون۔ یہِ قرآن چھُ کوٚرمُت پانے ربن نازل، امِچ چھِ پانے حفاظت کرن وول ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہس پرٛژھُکھ، فرموس، یہِ حُکم چھا امامس پٔتۍ کِنۍ تہِ؟ أسۍ چھِ آسان امامس پٔتۍ کِنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ صحابی جلیل دِوان جواب، فرمان چھُ، فقال اقرأ بها في نفسك۔ یہِ ٲسۍزیو تمہِ ساتہٕ پران پننہِ نفسہٕ۔ نفسس کوٚر ساروٕے علماء کرامو ترجمہٕ تہٕ شرح۔ یہِ ٲسۍزیو پران پٔتۍ کِنۍ آہستہٕ۔ یہِ ٲسۍزیو پران امہِ ساتہٕ پٔتۍ کِنۍ۔ امامس تھٔز کٔرۍزیو نہٕ آواز، امامس برونٛہہ پٔرۍزیو نہٕ کینٛہہ، امامس سۭتۍ سۭتۍ ٲسۍزیو پتہٕ پتہٕ پران۔ سُہ آسہِ پران الحمدللہ رب العالمین، تُہۍ تہِ ٲسۍزیو پران پٔتۍ کِنۍ الحمدللہ رب العالمین۔ امہِ پتہٕ آسہِ وقفہٕ دِوان، پتہٕ آسہِ پران سُہ الرحمن الرحیم، تُہۍ تہِ ٲسۍزیو پران الرحمن الرحیم۔ کیازِ بہٕ ونہو جواب، یہِ چھُ ابو ہریرہ ونان رضی اللہ تعالیٰ، فرمان چھُکھ، فإني سمعت رسول الله صلى الله عليه وسلم يقول، مےٚ بوٗز از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٚتام اوس ابو ہریرہ ونان، وۄنۍ ووٚنُن مےٚ بوٗز از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان، رسول چھُ فرماوان، قال اللہ تعالی، مےٚ چھُ فرماوان ذاتِ پاک حضرت اللہ۔ وۄنۍ بنیو یہِ حدیث قدسی۔ وۄنۍ کیٛاہ بنیو یہِ؟ مےٚ چھُ ونان رۄب، کیٛاہ ونان؟ قسمت الصلاة بيني وبين عبدي نصفين ولعبدي ما سأل۔ قسمت الصلاة، مےٚ کٔر نماز تقسیٖم۔ صلات چھُ اتھنس مراد۔ مےٚ کٔر نماز تقسیٖم، مگر اتھس چھُ صلات مراد سورہ فاتحہ۔ گوٚو سورہ فاتحہ ووٚن رۄبن، یہِ چھِ نماز۔ سورہ فاتحہ کیٛاہ چھِ؟ قسمت الصلاة بینی و بین عبدی نصفین۔ مےٚ کٔر نماز تقسیٖم پانس تہٕ پننِس بندس درمیان نصف، یا رسول اللہ صلی اللہ علیہ وسلم۔ ولعبدی ما سأل، بندس میلہِ تی یہِ سُہ منگہِ۔ ؤلِو بہٕ کرو تۄہہِ بیان، رۄب ونان پننِس رسول صلی اللہ علیہ وسلمس، وَلہٕ حض بہٕ ونے مےٚ کِتھ پٲٹھۍ کٔر نماز پانس تہٕ پننِس بندس درمیان نصف تقسیٖم۔ فإذا قال العبد الحمد لله رب العالمين، ییٚلہِ بندٕ چھُ پران میون الحمد لله رب العالمين، بندٕ ییٚلہِ پران، کر؟ امام ٲسِتھ، مقتدی ٲسِتھ، انفرٲدی نماز ٲسِتھ، اجتمٲعی نماز ٲسِتھ، ماموم ٲسِتھ، ییٚمہِ ساتہٕ یہِ پران چھُ الحمد لله رب العالمين، قال الله تعالى حمدني عبدي۔ کوٗتاہ ٹوٹھ چھُ یہِ سورہ فاتحہ رۄبس۔ اللہ اکبر۔ بندٕ چھُ پران زمینس پٮ۪ٹھ الحمد لله رب العالمين، رۄب چھُ عرشہِ پٮ۪ٹھ ونان حمدني عبدي، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان۔ ییٚلہِ بندٕ پران الرحمن الرحیم، قال الله تعالى أثنى علي عبدي، رۄب ونان عرشہِ دپان بندن کٔرۍ میٲنۍ ثنا بیان۔ یُس خاموش روزِ تٔمِس متعلق کیٛاہ ونہِ؟ ہے گوٚبرو، ہے عزیزو، ہے شفیقو، ہے یارو، ہے دوستو، ہے مسلمانو، یہِ چھُ وننہٕ یِوان ییٚمۍ پوٚر، ییٚمۍ پوٚر نمازِ منٛز الرحمن الرحیم، رۄب ونان أثنى علي عبدي۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب ونان مجدني عبدي، میٲنۍ بندن کٔر میٲنۍ بُزرگی بیان۔ یورٕ گٔژھِتھ پٔرۍزیو صحیح مسلم کتاب الصلاة۔ وقال مرة فوض إلي عبدي۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب چھُ ونان بندن کٔرۍ تمام پنٕنۍ معاملات مےٚ سپرد، پنٕنۍ تمام معاملات پُشرٲیِن پننِس پروردگارس، وۄنۍ چھُس تار دِنہٕ وول پروردگار۔ یہِ جماعت تہِ چھے پنٕنۍ معاملات ژےٚ سپرد کرن واجِنۍ۔ پروردگار، ژےٚ چھُتھ وعدٕ کوٚرمُت بہٕ دِمکھ تار۔ از چھِ أسۍ منگان سانہِ وِرگٔمژِ نایہِ دِ تار، سانٮ۪ن اولادن دِ تار، سٲنِس مٲلِس ماجہِ دِ تار، سانٮ۪ن کورٮ۪ن دِ تار، سانٮ۪ن گوٚبرن دِ تار۔ آمین یا رب العالمین۔ ییٚلہِ بندٕ پران إياك نعبد وإياك نستعين، ییٚلہِ بندٕ پران یِم کلمات، یہِ آیت کریمہ، قال هذا بيني وبين عبدي ولعبدي ما سأل۔ بندن ووٚن، بہٕ چھُس یہِ وعدٕ کران، بہٕ کرٕ چٲنی یوت عبادت، بہٕ منگے ژےٚ یوت مدد۔ رۄب چھُس دپان، یہِ کوٚرُتھ ژےٚ مےٚ سۭتۍ وعدٕ، ایگریمنٹ، یہِ چھُ ژےٚ تہٕ مےٚ درمیان معاملہٕ۔ منگ یہِ منگکھ تہِ انی بجا پروردگار، منگ یہِ منگکھ تہِ کری قبول پروردگار۔ از چھےٚ یہِ جماعت منگان، اسہِ دِ وبٲیی بٮ۪مارِ نِش نجات، اسہِ دِ باقی بٮ۪ماریو نِش نجات، اسہِ تھاو ماہِ رمضانس اندر سلامتی سان، سانہِ خٲطرٕ تھاوُن ماہِ رمضان سلامتی اندر، اسہِ دِ ماہِ رمضانس اندر تراویح پرنُک توفیق، روزدر روزنُک توفیق، صدقات و خیرات کرنُک توفیق۔ آمین یا رب العالمین۔ پروردگار، ارباب اقتدارن ہٕنٛدٮ۪ن دلن اندر تراو نرمی، تِم دِیِن یتھ ماہِ رمضانس اندر سکوٗن سان، قرار سان عوام الناسس عبادت کرنُک اجازت۔ تراو ژٕے نرمی تِہنٛدٮ۪ن دلن اندر۔ ہے، ٹُلِپ گارڈن چھِ یلہٕ، مسجد تہِ تھٲوتو یلہٕ۔ بہت بڑا، بہت بڑا معاملہ ہے۔ رو رہے ہیں، بلبلا رہے ہیں۔ ہماری ادباً گزارش ہے، مسجد تھٲیِو یلہٕ، تراویح دِیِو پرنہٕ، سحر نماز دِیِو پرنہٕ، ظہر دِیِو پرنہٕ، عصر دِیِو پرنہٕ۔ واریاہ وق ووت ماہِ رمضانس استقبال کرنسٕے۔ یُہُس دِیِو استقبال کرنہٕ۔ یُہُس کٔرِو یتھ قومس پٮ۪ٹھ پاس و لحاظ، رحم و کرم کٔرِو۔ اللہ تعالیٰ کرِ امہِ وبٲیی بٮ۪مارِ نِش انسٲنیتس نجات عطا۔ آمین یا رب العالمین۔ بندٕ پرِ ماہِ رمضانس اندر، ماہِ رمضان برونٛہہ، ماہِ رمضان پتہٕ، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ رب چھُس ونان، هذا بيني وبين عبدي ولعبدي ما سأل۔ یہِ موٚنگُتھ ژےٚ مےٚ، یہِ کوٚرُتھ ژےٚ معاملہٕ میانہِ دربارٕ پیش۔ میانہِ بندٕ، یہِ چھُ ژےٚ تہٕ مےٚ درمیان معاملہٕ۔ ژٕ چھُکھ ونان، اهدنا الصراط المستقيم۔ پروردگارا، مےٚ ہاو سیوٚد وتھ، مےٚ ہاو تِمن لُکن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا۔ مےٚ رٹ تِمن نِش پتھ یِمن ژٕ غضب ناک گوکھ، یِم گمراہ گٔے۔ گمراہ جمٲژن نِش تھٲیزٮ۪م دوٗر۔ یِمن ژٕ غضب ناک گوس، تمہِ جمٲژ نِش تھٲیزٮ۪م دوٗر۔ فرماوان چھُس رۄب، یہِ موٚنگُتھ ژےٚ مےٚ، ژےٚ کوٚرُتھ پنُن معاملہٕ میانہِ دربارٕ پیش۔ منٛگ، یہِ منٛگن وول چھُکھ، منٛگنس تھایی شوٗب پروردگار۔ اوے چھُ سورہ فاتحہ دُعاہس اندر تہِ آمُت پیش کرنہٕ۔ ییٚلہِ دُعا آسہِ بندس منٛگُن، تمہِ ساتہٕ تہِ گژھن یِم کلمات منٛگٕنۍ، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ آمين۔ ییٚلہِ وۄنۍ سورہ فاتحہ پوٚر، وۄنۍ آو مسلہٕ، وۄنۍ کرو وضاحت۔ کیٛاہ؟ امہِ پتہٕ صحیح بخاری کتاب الاذان، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، فرماوان، اذا امن الامام فامنوا۔ پٔتمِس جمعہس تہِ کوٚرُم اشارٕ، یتھ جمعہس کر تھوڑا وضاحت۔ فرمووُکھ، ییٚلہِ امامس سۭتۍ پوٚرُتھ ژےٚ تہِ، امامن پوٚر برونٛہہ برونٛہہ تہٕ ژےٚ پوٚرتھس پتہٕ پتہٕ، ووتُکھ ژٕ تہِ غیر المغضوب علیہم ولا الضالین۔ امہِ پتہٕ آمُت وننہٕ، ونن وول، شش بوزناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، اذا امن الامام، وۄنۍ ییٚلہِ امام کرِ آمین، گۄڈٕ گژھِ امامس دیُن کرنہٕ۔ پٔتمہِ جمعہ تہِ ووٚنُم، ییٚلہِ امام کرِ آمین فامنوا، تُہۍ تہِ کٔرزیو آمین۔ امامس برونٛہہ کٔرزیو نہٕ، گۄڈٕ کُس گژھِ کرُن؟ امام۔ تُہۍ تہِ کٔرزیو۔ کیازِ؟ فإنه من وافق تأمينه تأمين الملائكة۔ مسلمان، ییٚلہِ چون آمین موافقت تھایہِ، مطابقت تھایہِ، مماثلت تھایہِ، ییٚلہِ چون آمین رلہِ ملائکن سۭتۍ آمینس سۭتۍ، امیُک مطلب گوٚو، ژٕ یوت چھُکھ نہٕ سورہ فاتحہ پٔرِتھ کران آمین، آمین چھِ کران ملائکۃ المقربین۔ آمین چھِ کران ملائکۃ۔ فرمووُکھ، ییٚلہِ میٲنِس أمِس اُمتی سُنٛد آمین رلہِ ملائکۃ المقربینن ہٕنٛدِس آمینس سۭتۍ، شش ونُس دپُس، غفر له ما تقدم من ذنبه، یِمو تتھ تام چھِ صغیرہ گۄناہ، اکہِ آمین کہِ برکت کری تِم سٲری معاف پروردگار۔ پروردگار، از کر یتھ جماعتس تہِ معاف، سانٮ۪ن والدینن تہِ معاف، ونن والٮ۪ن تہٕ بوزن والٮ۪ن تہِ معاف۔ آمین یا رب العالمین۔ بیٚیہِ ہن وضاحت۔ فرمووُکھ، اذا قال احدکم آمین، ییٚلہِ تۄہہِ منٛز کانٛہہ چھُ کران آمین، وقالت الملائکۃ فی السماء، یِم آسمانن اندر ملک، تِمن چھُ یہِ آمین تیوٗت ٹوٹھ، یہِ کٔمِس کھرِ؟ دۄن جمٲژن۔ اکھ کھرِ یہِ یہوٗدس، بیٚیہِ کھرِ بدعتیس۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان شیخ عبدالقادر جیلانی رحمت اللہ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابن ماجہ، کتاب اقامت الصلاۃ والسنۃ فیہا۔ عائشہ فرماوان رضی اللہ عنہا، فرمان، مےٚ فرمو میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم، ما حسدتكم اليهود على شيء۔ یہود چھُنہٕ کُنہِ چیٖزس پٮ۪ٹھ ییٚمہِ اُمتس، یتھ اُمتس منٛز حسد کران۔ یہودین چھُ ییٚمہِ اُمتُک حسد واریاہن چیٖزن پٮ۪ٹھ، مگر تیوٗتاہ چھُکھ نہٕ کُنہِ چیٖزس پٮ۪ٹھ حسد۔ ما حسدتکم علی السلام والتامین۔ دۄن چیٖزن پٮ۪ٹھ چھُ زیادٕ یہودین حسد ییٚمہِ اُمتُک۔ اکھ چھُکھ ییٚلہِ أسۍ پانہٕ ؤنۍ چھِ کران، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ ییٚلہِ أسۍ سورہ فاتحہ پتہٕ چھِ کران آمین، امہِ سۭتۍ کمن چھِ کھسان شرارت؟ یہودن۔ وۄنۍ اگر ییٚتہِ کِس تہِ کھٔژ، اسلام آباد کِس تہِ، وۄنۍ اگر شہر کِس تہِ کھٔژ، گام کِس تہِ کھٔژ، قصبہٕ کِس تہِ کھٔژ، وۄنۍ اگر ناو اوس کٲنٛسہِ عبدالرحمان، عبدالقدوس، وۄنۍ اگر مولوین کھٔژ شرارت، وۄنۍ اگر مفتین کھٔژ شرارت، تِم دپن یِمن بٔرِو نار ٲسس۔ انا للہ و انا الیہ۔ تِم کُس جواب دِن در دربارِ حضرت اللہ؟ ییٚلہِ اُمتی چھُ کران رویہِ زمینس پٮ۪ٹھ آمین، وقالت الملائکۃ فی السماء آمین۔ ژٕ چھُکھ ییٚتہِ کران آمین، یہِ آواز چھُ واتان آسمانن تام۔ اللہ اکبر۔ واتناون وول ذاتِ ذوالجلال حضرت اللہ۔ اور تِم کرن تتہِ آمین۔ چون تہٕ تِہُنٛد آمین رلن۔ امہِ کہِ برکت یِم اوٚتتھ تام ژےٚ تہٕ مےٚ صغیرہ گۄناہ آسن، تِمن سارنٕے کرن مغفرت ذاتِ پاکِ حضرت اللہ۔ مگر گۄڈٕ چھُ پرُن سورہ فاتحہ۔ سورہ فاتحہ پرنس متعلق چھِ ترٛےٚ جمٲژ اُمتس منٛز، ترٛےٚ موقف۔ گوٚبرۍ تھٲیزیو یاد۔ اکھ موقف چھُ سری نمازن منٛز ہٮ۪کو پٔرِتھ امامس پتہٕ، جہری نمازن منٛز نہٕ کینٛہہ۔ بیٛاکھ موقف چھُ ییٚلہِ جماعت نماز آسہِ، امہِ ساتہٕ ہٮ۪کو نہٕ سورہ فاتحہ پٔرِتھ۔ بیٛاکھ موقف چھُ سری نماز ٲسۍتن، جہری نماز ٲسۍتن، امام ٲسۍتن، ماموم ٲسۍتن، لازم چھُس پرُن سورہ فاتحہ۔ دلیل؟ یِم دپن کِہِنۍ چھُنہٕ پرُن، تِمن نِش کیٛاہ دلیل؟ تِم دِوان حدیث مبارک، دپن، من کان لہ امام، ییٚمہِ سٕنٛدِ خٲطرٕ امام آو مقرر کرنہٕ، سُہ کٕہٕنٛدِ خٲطرٕ یِوان کرنہٕ؟ مقتدین ہٕنٛدِ خٲطرٕ، مصلینن ہٕنٛدِ خٲطرٕ۔ من کان لہ امام، ییٚمہِ سٕنٛدِ خٲطرٕ آو امام مقرر کرنہٕ، فقراءة الامام لہ قراءة، امام سٕنٛزٕے قرات گٔے مقتدی سٕنٛز قرات۔ لہذا چھُنہٕ امہِ ساتہٕ جماعت نماز منٛز سورہ فاتحہ پرُن کینٛہہ۔ یہِ چھِ اکھ جماعت۔ بیٛاکھ جماعت چھِ دپان، ییٚمہِ ساتہٕ جہری نماز آسہِ، تمہِ ساتہٕ نہٕ کینٛہہ، ییٚلہِ سری نماز آسہِ، تمہِ ساتہٕ ہٮ۪کو۔ کیٛازِ؟ فرموکھ، ییٚمہِ ساتہٕ پرنہٕ یی، فانصتوا، تمہِ ساتہٕ روٗزِو خاموش۔ اکھ دِوان قرآنٕچ آیت، بیٚیہِ دِوان حدیث مبارک۔ فرموکھ، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ ییٚلہِ تۄہہِ برونٛہہ کنہِ آسہِ قرآن پرنہٕ یِوان، یہِ ٲسۍزیو بوزان، پٔتۍ کِنۍ ٲسۍزیو روزان خاموش، تیٚلے چھُ مُمکِن رحم کرِوٕ ذاتِ پاکِ حضرت اللہ۔ بیٛاکھ جماعت، بیٛاکھ موقف، بیٛاکھ تھاٹ۔ تِم دپان، سری ٲسۍتن، جہری ٲسۍتن، امام ٲسۍتن، ماموم ٲسۍتن، سورہ فاتحہ چھُ۔ تِمن کیٛاہ دلیل؟ صحیح بخاری، کتاب الاذان، باب گوٚنڈمُت امام بخارین، باب وجوب القراءة للامام والمأموم۔ امامس تہٕ مقتدیس، امامس تہٕ مامومس سورہ فاتحہ پرُن۔ یہِ چھُ امام بخارین گوٚنڈمُت باب۔ عبادہ بن صامت رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ فرمان، لا صلاة، چھنہٕ نماز، لمن لم یقرأ بفاتحة الکتاب، تٔمِس صاحبہٕ سٕنٛز، ییٚمِس صاحبس نماز پرنُک دیُت ربن توفیق، اگر نہٕ أمۍ سورہ فاتحہ پوٚر نمازِ اندر، نمازٕے چھس نہٕ، نمازٕے چھس نہٕ۔ یہِ گوٚو اکھ حدیث مبارک۔ بیٛاکھ حدیث مبارک، ہے، ییٚمہِ ساتہٕ قرآن یی پرنہٕ، تمہِ ساتہٕ ٲسِو روزان خاموش۔ گۄڈٕنیتھ چھِ اتھ زٕ جواب۔ اکھ جواب چھُ، یہِ چھُنہٕ سورہ فاتحہ نہ پرنہٕ کِس شانِ نزولس منٛز۔ امہِ ساتہٕ چھُنہٕ یہِ حُکم ییٚمہِ ساتہٕ سورہ فاتحہ یی پرنہٕ، تُہۍ روٗزِو خاموش۔ یہِ چھُ القرآن یفسر بعضہ بعضا۔ اکہِ قرآن مجیدُک آیت کریمہ چھُ بیٚیِس جایہِ امہِ آیت کریمہُک شرح بیان کران۔ یہِ چھُ تتھ آیتس جواب یُس سورہ حامیم سجدہس منٛز، وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ مسلمانو، یِم کٲفِر چھِ ونان، وقال الذين كفروا لا تسمعوا لهذا القرآن، یہِ قرآن مہ ٲسِو بوزان، والغوا فيه، امہِ ساتہٕ ٲسِو شور تُلان، لعلكم تغلبون، تاکہ تُہۍ یِیِو غٲلب۔ أتھۍ آو منع کرنہٕ، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ۔ یہِ چھُ عموم، ییٚمہِ تہِ ساتہٕ قرآن یی پرنہٕ، تمہِ ساتہٕ ٲسۍزیو نہٕ یورٕ شور لاگان کینٛہہ، یورٕ ٲسۍزیو نہٕ کُنہِ صوٗرتس اندر بکواس کران کینٛہہ۔ تمہِ ساتہٕ ٲسۍزیو خاموشی سان، اٹینٹو ٲسۍزیو روزان قرآنِ پاکس سۭتۍ، تیٚلے چھُ مُمکِن رحم کرِوٕ ذاتِ پاکہِ حضرت اللہ۔ نمبر 1۔ نمبر 2 چھُ عملِ مبارک رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ یہِ آسہِ ییٚمہِ خطبُک ٲخری حدیث مبارک، ابو داؤد کتاب الصلاۃ۔ یِہوٚے عبادہ بن صامت چھُ راوی رضی اللہ تعالیٰ عنہ۔ فرمان، كنا خلف رسول الله صلى الله عليه وسلم في صلاة الفجر۔ أسۍ ٲسۍ پتہٕ کنۍ نمازِ فجرس جناب نبی برحق صلی اللہ علیہ، فقرأ رسول الله صلى الله عليه وسلم فثقلت عليه القراءة۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نماز لٲج، رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ گٔے گِران، رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ گٔے دُشوار، رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ گٔے مُشکِل قرات کرٕنۍ، یعنی قرآن پرُن۔ فلما فرغ، ییٚلہِ نماز مۄکلٲو جناب نبی برحق صلی اللہ علیہ وسلم، بہٕ تھاو دلیل برونٛہہ کنہِ، فٲصلہٕ کٔرِو تُہۍ پانے۔ فلما فرغ، ییٚلہِ نماز سپدٲو جناب نبی برحق صلی اللہ علیہ وسلم، قال لعلكم تقرؤون خلف إمامكم، شاید چھُو تُہۍ امامس پتہٕ پتہٕ پران۔ ییٚلہِ امام آسان برونٛہہ کنہِ، تُہۍ چھِو امامس پتہٕ پتہٕ پران۔ قلنا نعم حظا، اہن حظ، أسۍ چھِ پران جلدی جلدی۔ تُہۍ چھِو پران اقرأ باسم ربك الذي خلق، أسۍ تہِ پران اقرأ باسم ربك الذي خلق۔ تُہۍ چھِو پران الرحمن، أسۍ تہِ پران الرحمن۔ تُہۍ چھِو پران القارعة، أسۍ تہِ پران القارعة پتہٕ پتہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، لا تفعلوا، پتہٕ پتہٕ ٲسۍزیو نہٕ پران، پتہٕ پتہٕ ٲسۍزیو نہٕ پران کینٛہہ، الا بفاتحة الكتاب، صرف ٲسۍزیو پران سورہ فاتحہ۔ سورہ فاتحہ بغٲر ٲسۍزیو نہٕ پران، صرف ٲسۍزیو پران الحمد شریفٕے یوت، ولا الضالین آمین کوٚر۔ امہِ پتہٕ ییٚلہِ قرآن لاگہِ پرُن امام، قرآن ٲسۍزیو نہٕ نمازِ منٛز پتہٕ پتہٕ پران۔ سورہ فاتحہ چھُ لٲزمی، کیازِ؟ فإنه ضمیر، یہِ سورہ فاتحہ چھُ سُہ وزن تھاوان، لا صلاة لمن لم يقرأ بها، نمازٕے چھو نہٕ تٔمِس یُس نہٕ سورہ فاتحہ پرِ، امام ٲسِتھ، ماموم ٲسِتھ، انفرٲدی طور، اجتماعی طور، تٔمۍ سٕنٛز نمازٕے چھو نہٕ در دربارِ حضرت اللہ جل شانہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔